شمس پورِ کہِ جوانو، ول بوز تحریک۔ مکۃ المکرمہ منٛز کوٚڑُکھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاو طائف کُن۔ دوٚپُن، خبر طائفٕکۍ ما کرنم قبول، خبر طائفٕکۍ ما بوزن۔ ژٕ کیازِ گژھکھ کم ہمت؟ ژےٚ کیازِ چھے کمزوری باسان؟ طائف درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم۔ طائفٕکۍ خۄجہِ کٔرِن جمع۔ امہِ پتہٕ دِژنکھ دعوت، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ طائفٕکیو خۄجو، مےٚ نا چھُ ووٹ ضروٗرت، مےٚ نا چھُ نوٹ ضروٗرت، مےٚ نا زر ضروٗرت، مےٚ نا زن ضروٗرت۔ طائفٕکیو، بس امہِ موٗجوٗب، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ ہے، دعوت کٔرتو قبول، یہِ کتھ مٲنِو، یہِ کتھ زٲنِو۔ طائفٕکیو خۄجو مون نہٕ، طائفٕکیو خۄجو زون نہٕ۔ یِمو کٔرۍ گُنڈٕ جماعت، یِمو کٔرۍ لُنڈٕ جمع، یِمو کٔرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع۔ فرمٲیُکھ، ہو کیٛاہ چھُ وٲعظ، ہو کیٛاہ چھُ واز خوان، ہو کیٛاہ چھُ مقرر، ہو کیٛاہ چھُ دعوت دِنہٕ وول۔ یہِ چھُنہٕ عزت سان ییٚتہِ نٮ۪بر کھالُن، أمِس چھُ عزتس حملہٕ کرُن۔ نعوذ باللہ، یہِ چھُ بے عزت کرُن، یہِ چھُ زخمی کرُن۔ طائفٕکٮ۪ن ٲس نہٕ پتہ، ہُمن مٔردیادنٮ۪ن ٲس پتہ یہِ چھُ محمد رسول اللہ، لیکن لۄکٹٮ۪ن شُرٮ۪ن ٲس نہٕ پتہ، جوانن ٲس نہٕ پتہ یہِ دعوت کیٛاہ چھُ، یہِ پروگرام چھُ کیٛاہ۔ یِمو طائفٕکیو شُرٮ۪و تُج کنہِ، یِمو کوٚر زخمی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شمس پورِ کیو جوانو، ٹینٹ دِنہٕ والیو، یور یِنہٕ والیو، ہمت دِنہٕ والیو، محبت کرن والیو، پونٛسہٕ دِنہٕ والیو، وٕچھِو دعوت کیٛاہ چھِ تقاضہٕ کران۔ یِمو لۄکٹیو لۄکٹیو شُرٮ۪و لایہِ کنہِ حضرت رسول اکرم صلی اللہ علیہ وسلمس، زخمی کوٚرُکھ حضرت رحمتاً للعالمین صلی اللہ علیہ وسلم۔ جسمِ مبارکس چھُ خوٗنِ مبارک وسان۔ رحمتاً للعالمین صلی اللہ علیہ وسلمس ملک الجبال سوٗز رب العالمینن خدمت اقدسس اندر۔ بہٕ ہا سوٗزُس ربن، حکم کر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو مونۍ نہ حض دعوت، یِمو زٲنۍ نہ حض دعوت، یِمو کوٚرُکھ حض زخمی یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ژارِ حض لیکھہٕ، یِمو ؤنۍ حض بدرت، یِمو کٔر نہ حض دعوت قبول، یِمو کوٚرُکھ حض زخمی یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس پہاڑن ہُنٛد ملک، بہٕ حض سوٗزُس ربن چٲنِس خدمتس اندر۔ کر حض حکم، کر حض حکم، بہٕ حض انہٕ حکم بجا، بہٕ حض رلاوکھ یِم پہاڑ زٕ، بہٕ حض کرکھ یِم ملیا میٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ رحمتُک پیغمبر صلی اللہ علیہ وسلم یورٕ دعا کران، اللہم اہد قومی فانہم لا یعلمون۔ اے میانہِ رب، یِمو یِم کنہِ لاین، یِمو یِم لیکھہٕ ژارٮ۪م، یِمو یِم بدرت ؤنِم، یِمو نہٕ یہِ قبول کوٚرُس، یِمو کٔڑِتھ ژھُنُس، یِمو دکہٕ دِتِم، یِمو دول دِتِم، یِمو زخمی کوٚرُس۔ اے عظمت والہِ رب، بہٕ چھُس رحمتاً للعالمین، بہٕ چھُس پیغمبر رحمت صلی اللہ علیہ وسلم۔ ربا، بہٕ چھُس یہِ دعا کران، اللہم اہد قومی فانہم لا یعلمون۔ ربا، دِلہِ مبارک گژھِ ہم خۄش۔ ربا، خۄش گژھِ ہا اگر یِم لُکھ اسلام قبول کرِہن، مےٚ سۭتۍ اژِہن جنتس۔ شمس پورِ کہِ نوجوان، یِہوٚے دعوت پھٔہلاونہِ چھُکھ درٛامُت۔ امی خٲطرٕ چھُ ٹینٹ دیُتمُت، امی خٲطرٕ چھُ اجتماع۔ یِنہٕ کم ہمت گژھکھ، یِنہٕ حوصلہٕ کمزور ہایکھ۔ رسول کریم صلی اللہ علیہ وسلمن ووٚن، اللہم اہد قومی فانہم لا یعلمون۔ ربا، خۄش گژھِ ہا تیٚلہِ ییٚلہِ یِم مےٚ سۭتۍ اژِہن جنتس۔ أسۍ تہِ چھِ یِہوٚے دعوت ہٮ۪تھ آمٕتۍ، أسۍ تہِ چھِ یِہوٚے پیغام ہٮ۪تھ آمٕتۍ۔ شمس پورِکۍ نوجوان تہِ یِہوٚے دعوت دِوان شمس پورِ کِس مُسلمانس، ؤلِو یِیِو، ؤلِو بوٗزِو، ؤلِو ہیٚچھِو۔ رب العالمین۔ دِوان چھُس بہٕ آلو صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خدایا۔ دِوان چھُس بہٕ آلو، صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خدایا۔ ژٕ چھُکھ سون آقا، ژٕ چھُکھ سون مولا، ژٕ کُلِ کائناتس شاہن ہُنٛد شہنشاہ۔ ژٕ چھُکھ سون آقا، ژٕ چھُکھ سون مولا، ژٕ کُلِ کائناتس شاہن ہُنٛد شہنشاہ۔ تھزر چھُے ژےٚ کوتاہ، بجر چھُے ژےٚ کوتاہ، مےٚ کٲفی چھِ چٲنی نظر اکھ خدایا۔ تھزر چھُے کوتاہ، بجر چھُے ژےٚ کوتاہ، مےٚ کٲفی چھِ چٲنی نظر اکھ خدایا۔ دِوان چھُس بہٕ آلو، صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خدایا۔ محمد ژےٚ سوٗزُتھ چھُ کۭژاہ مِنت، جہان گوٚو منور، اللہ اکبر۔ محمد ژےٚ سوٗزُتھ چھُ کۭژاہ مِنت، جہان گوٚو منور، اللہ اکبر۔ دِوان چھُس بہٕ آلو، صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خدایا۔ ژٕ چھُکھ سون آقا، ژٕ چھُکھ سون مولا، ژٕ کُلِ کائناتس شاہن ہُنٛد شہنشاہ۔ میں بندہ تمہارا، غموں کا ہوں مارا، ہو مجھ پر بھی احسان تیرا خدایا۔ تیری آرزو ہے میری جستجو ہے، جو تیری رضا ہے وہ میرا مدعا ہے۔ دکھا دے مجھے بھی وہ نیکی کا رستہ، جو لے جائے مجھ کو تیرے در خدایا۔ دِوان چھُس بہٕ آلو، صدا اکھ ژٕ بوزُم، مےٚ دادٮ۪ن دوا کر مہربان خدایا۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلمس اندر چھُ حدیث مبارک، راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ ٲسۍ اکہِ دۄہ بازرٕ مٔنٛزۍ پکان، با محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان بازرس اندر اوس اکھ ژھاوٕلۍ بچہٕ موٗدمُت۔ أمِس ژھاوٕلۍ بچس کُن پیٚیہِ نظر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ گٔے أمِس ژھاوٕلۍ بچس نزدیٖک۔ اُمتس چھِ کتھ تارٕنۍ فکرِ۔ معلم اعظم حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وٕچھِو کۭژاہ ٲسٕس اُمتٕچ فکر۔ اُمتس چھِ کتھ فکرِ تارنہِ۔ فرماوان أمِس موٗدمٕتِس ژھاوٕلۍ بچس گوٚو نزدیٖک حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔرٕن أمِس کنن تھپھ، واز پوٚرُن صحابۃ الکبارن۔ شمس پورِ کیو مسلمانو، آسن والیو، صحت لبن والیو، پونٛسہٕ لبن والیو، وٕچھِو کِتھ کٔنۍ چھُ سمجھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أمِس موٗدمٕتِس ژھاوٕلۍ بچس کٔرٕکھ کنن تھپھ۔ امہِ پتہٕ پوٚرُکھ واز صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اور واز پوٚرہیکھ، ایکم یحب ان ھذا لہ بدرہم۔ اے میانیو یارو، چھا تۄہہِ منٛز کانٛہہ یُس أمِس موٗدمٕتِس ژھاوٕلۍ بچس أکِس درہمس مٔلۍ ہیٚیہِ؟ 1 درہم کوٚر أمِس قۭمتھ اعلان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحابۃ الکبارو ییٚلہِ آفر بوٗز، یِم لٔگۍ واپس وننہِ، وما نحب انہ لنا بشیء وما نصنع بہ۔ اسہِ منٛز نہ حض ہیٚیہِ کٔمۍ کٕہٕنۍ أمِس ژھاوٕلۍ بچس 1 درہمس مٔلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ انکار کوٚر صحابۃ الکبارو، ییٚلہِ سودہٕچ آفر کٔر حضرت رسول کریم صلی اللہ علیہ وسلم۔ مسلمانو، تُہۍ وٕچھِو کِتھ کٔنۍ چھِ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ میانیو یارو، 1 درہمس ہیٚیِو نا مٔلۍ؟ صحابہٕ لٔگۍ وننہِ، نہ حض نہ، ما نحب انہ لنا بشیء وما نصنع بہ۔ صحابو کوٚر انکار۔ امہِ پتہٕ آیہِ آفر، اتحبون انہ لکم، اگر بہٕ تۄہہِ یہِ مُفت دِمہو، چھا تۄہہِ منٛز کانٛہہ أمِس رٹنہٕ خٲطرٕ تیار، گرٕ نِنہٕ خٲطرٕ تیار؟ صحابو کوٚر انکار، دوٚپُکھ، نہ حض، اگر یہِ زندٕ تہِ آسہِ ہا، أمِس حض اوس نۄقُص، أمِس ٲسۍ کن ژھٔٹۍ، أسۍ نہ حض نِمہون تیٚلہِ تہِ یہِ، تاحال چھُ یہِ موٗدمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، فواللہ لدنیا اہون علی اللہ من ھذا علیکم۔ اے میانیو یارو، اے دنیا لبن والیو، یہِ دنیا چھُ امہِ کھۄتہٕ کمزور رۄب سٕنٛدِس دربارس اندر۔ اے دنیا لبن والہِ، وٕچھِو کِتھ کٔنۍ چھُ سمجھاوان حضرت رسول کریم صلی اللہ علیہ وسلم، اے میانیو اُمتیو، یہِ دنیا چھُنہٕ روزوُن، یہِ دنیا چھُنہٕ پوشوُن۔ کالہٕ چھُ انسانس آسان مالن ہٕنٛدۍ انبار، صبحن چھُ یِہوے آسان لُکن دپان، ہے، مےٚ کٔرۍتو معاونت، مےٚ کٔرۍتو مدد۔ کالہٕ چھُ انسان صحت مند حالتس اندر تراوان آرام، صبحن چھُ یِہوے ماجہِ کران شکایت، صبحن چھُ یِہوے مٲلِس کران شکایت، اے امی جان، اے ابو جی، مےٚ باسان مےٚ چھُ تکلیف۔ ییٚلہِ میڈیکل وانس یا ڈاکٹرس نِش گژھان، ڈاکٹر چھُ نظر دِوان، ٹیسٹ کران، دپان أمِس چھُ کوٚڑُر تکلیف۔ انسانس کمیُک گُمنڈ، انسانس کمیُک تکبر؟ یہِ مال چھا روزُن؟ یہِ مال چھا پوشوُن؟ یہِ دُنیا چھُ ختم گژھن وول۔ امی چھُ مسلمانو رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابن واز پران، اے میانیو یارو، ایکم مال وارثہ احب الیہ من مالہ۔ اے میانیو یارو، چھا تۄہہِ منٛز کانٛہہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ؟ چھا کانٛہہ شمس پوٗرِس منٛز کانٛہہ مُسلمانا سُہ؟ چھا کانٛہہ شمس پوٗرِس منٛز کانٛہہ ہمسایا سُہ، ییٚمِس پننہِ دُکانہٕ کھۄتہٕ، ییٚمِس پننہِ مالہٕ کھۄتہٕ، ییٚمِس پننہِ جایدادٕ کھۄتہٕ بیٚیہِ سُنٛد جایداد آسہِ ٹوٹھ؟ یِہوٚے سوال کوٚر صحابۃ الکبارن حضرت رسول کریم صلی اللہ علیہ وسلمن۔ اے میانیو یارو، چھو تۄہہِ منٛز کانٛہہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ؟ صحابۃ الکبار لٔگۍ وننہِ، قالوا یا رسول اللہ ما منا احد الا مالہ احب الیہ۔ اسہِ منٛز نہ چھُے کٕہٕنۍ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو دانا، وٕچھِو دانٲیی کتھ چیٖزس اندر۔ صحابو، چھا تۄہہِ منٛز کانٛہہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ؟ صحابہٕ لٔگۍ بیک زبان وننہِ، اسہِ منٛز نہ حض کٕہٕنۍ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ۔ صحابۃ الکبارن فرمو، قال فإن مالہ ما قدم۔ اے میانیو یارو، پنُن مال گوٚو سُہ، پنُن پونٛسہٕ گوٚو سُہ، پنُن جایداد گوٚو سُہ۔ قال فإن مالہ ما قدم، یُس تُہۍ پننہِ زندگی منٛز پننیو اتھو خرچٲیِو۔ شمس پورِ کہِ مُسلمانہ، آسن والیا، پونٛسہٕ والیا، دولت والیا، صحت لبن والیا، فرمووُے رسول کریم صلی اللہ علیہ وسلمن، پنُن مال چھُے سُہ۔ قال فإن مالہ ما قدم۔ یُس مال ژٕ از پننیو اتھو پانہٕ خرچاکھ، یہِ گوٚو پنُن مال، یہِ گوٚو پنُن مال۔ امہِ پتہٕ فرمووُکھ، ومال وارثہ ما أخر۔ یُس مرنہٕ پتہٕ ژٕ مال پتھ کُن چھُکھ تراوان، یُس مال ژٕ مرنہٕ پتہٕ پتھ چھُکھ تراوان، یہِ چھُنہٕ چون مال کینٛہہ۔ یہِ فرموو وٲرِثن ہُنٛد مال حضرت رسول کریم صلی اللہ علیہ وسلمن۔ اَمیُک چھُس بہٕ اکثر ونان، اَمیُک چھُس بہٕ ہمیشہِ ونان۔ یتھ ونن وول ونان، دپان، دنیا زانتن ناپایداری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایداری، ادٕ مالہِ پھیریو۔ از یا پگاہ روچو نیری، ادٕ مالہِ پھیریو۔ ییٚلہِ موت یِوان، ییٚلہِ موتس سۭتۍ مُلاقات گژھان، پتہٕ دپان، واے، اوٚڑ گنٹہٕ آسہِ ہا مہلت، واے، 20 منٹ ہے میلہِ ہا مےٚ مہلت، لیکن پتہٕ چھنہٕ مہلت میلان کینٛہہ۔ اور ونن وول ونان، دپان، ملک الموت ییٚلہِ یی نادس، وادس کیٛاہ ونہِ ہیس؟ سڑکن پھیرن والیو، گرِ بیہن والیو، ژٕ دپکھ پگاہ گوٚژھ ییٚتہِ یہِ پروگرام۔ شمس پورِ کیٛاہ؟ ژٕ دپکھ پگاہ لٲگِو ییٚتھس ٹینٹ۔ آسن پتہٕ گامس منٛز ٹینٹ۔ ہے، ٹینٹ کیُتھ؟ ٹینٹ کیازِ؟ یِمن حض تعزیت، یِمن حض فلٲنۍ گُزریو، فستٲنۍ گُزریو۔ شمس پورِ کہِ مُسلمان، یہِ دعوت بوزن والہِ، یہِ آواز سماعت کرن والہِ، یہِ چھُنہٕ، اللہ بچٲیِن، ڈرامہ بازی۔ یہِ چھِ دعوت، یہِ چھُ پروگرام۔ ژٕ دپکھ پگاہ یِمہٕ بہٕ، پگاہ نہ آسہِ ییٚتھس ٹینٹ، نہ آسو۔ اور تی ونن ونن وول دپان، ملک الموت ییٚلہِ یی نادس، وادس کیٛاہ ونہِ ہیس؟ ییٚلہِ یہِ موتُک ملک یِوان، پتہٕ چھُنہٕ یہِ مانان، أمِس چھا مول موج گرِ۔ تازٕ واقعہ، شمس پورِ کیو تازٕ واقعہ، یُس راتھ لٲز بلس اندر گوٚبُر گُزریو۔ رب کٔرنس مغفرت۔ غٲلباً نہ اوسُس مول گرِ، نہ ٲسٕس موج گرِ۔ اکلوتا گرِکٮ۪ن ہُنٛد شہزادٕ گرِ درٛاو، واپس آو، انا للہ و انا الیہ راجعون۔ ژٕ تہٕ بہٕ خۄش قسمت، أسۍ چھِ زندگی ہٕنٛدۍ شاہ لبان، أسۍ چھِ پنٕنۍ زندگی لبان۔ کیٛاہ شوٗبیا غفلت؟ شوٗبیا؟ أسۍ آز یہِ پیغام بوزان، آز گوٚو یِمن ہفتن، یِمن جوانن اکھ ہفتہٕ تیٲری کران۔ یہِ ما گژھِ سوال اَسہِ پگاہ محشرس اندر؟ ہے، پیغام بوٗزُتھ نا؟ ہے، میڈیا اوس نا؟ چانٮ۪ن گوشن وٲژ نا یہِ کتھ؟ ژےٚ پوٚرُتھ نا؟ فلٲنۍ جایہِ چھُ مسجد ہٕنٛز سنگِ بُنیاد۔ انسانس چھُ پتہٕ پھیران، انسان چھُ پچھتاوان، لیکن وقت چھُ آسان گوٚمُت۔ اور تی ونان یہِ ونن وول، دپان، ملک الموت ییٚلہِ یی نادس، وادس کیٛاہ ونہِ ایہس، سارنٕے سکندر وٕچھنہِ انوٲری، ادٕ مالہِ پھیری یو۔ آز چھِ أسۍ دپان، 10,000 دِ، 50,000 دِ، لچھ دِ۔ ژےٚ چھُے باسان بظٲہِر درٛوگ یہِ، ژےٚ چھُے باسان یہِ بظٲہِر مُشکِل، لیکن اکھ دۄہ چھُ یِنہٕ وول، اکھ ساتھ چھُ یِنہٕ وول، اکھ پٔہر چھُ یِنہٕ وول۔ خۄجہِ صٲبا، آسن والیا، پونٛسہٕ والیا، دولت والیا، اکھ دۄہ چھُ یِنہٕ وول۔ جامہٕ نال کڑِ نَے، پچہِ پٮ۪ٹھٕ ساونَے، منٛزٕ توبوٗدس تراونَے۔ جامہٕ نال کڑِ نَے، پچہِ پٮ۪ٹھٕ ساونَے، منٛزٕ توبوٗدس تراونَے، ترٲوِتھ یی منٛزٕ مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کٲم۔ ژانہِ رۄب جنتس دِزِ انوٲری، ادٕ مالہِ پھیری یو۔ مسجد کمہِ خٲطرٕ بناوان؟ مسجد کیازِ بناوان؟ اکھ حدیث مبارک کرٕ بہٕ پیش، اکُے حدیث مبارک۔ مسجد کمہِ خٲطرٕ بناوان؟ مسجد منٛز کیٛاہ چھُ ہیٚچھان؟ مسجد منٛز کیٛاہ چھِ زانان؟ مسلمانو، صحیح مسلمُک حدیث مبارک۔ شخص آو، أمی کوٚر مسجد منٛز پِشاب۔ شخص آو، أمی کوٚر مسجد منٛز پِشاب۔ کاش أسۍ دیٖنس نزدیٖک یِمہا، سٲنۍ زندگی بنہِ ہا کامیاب زندگی، کامران زندگی۔ شخص آو، أمۍ کوٚر مسجد منٛز پِشاب۔ یہِ چھُ مسجد منٛز پِشاب کران۔ صحابۃ الکبارن پیٚیہِ نظر، یِم دورے أمِس شخصس کُن۔ یِم چھِ کوٗشش کران، یہِ رُکاونو أسۍ پِشاب کرنہٕ نِش۔ لیکن ییٚلہِ یہِ منظر وُچھ حضرت رسول کریم صلی اللہ علیہ وسلمن، فرمونکھ، لا تضرموہ، دعوہ فترکوہ حتی بال۔ اے میانیو صحابو، أمِس مہٕ کٔرِو کینٛہہ، أمِس دِیِو پِشاب کرنہٕ مسجدِ اندر۔ مسلمانو، وٕچھ کٔمِس رحمت کِس نبیَس نِش دوٗرے أسۍ۔ وٕچھ کٔمِس پیغمبر سٕنٛز سیٖرت چھِنہٕ أسۍ پران۔ وٕچھ کٔمِس پیغمبر سٕنٛز سیٖرت چھِنہٕ أسۍ ہیٚچھان۔ أسۍ چھِ پنُن پان تِمن محفلن اندر دِوان پیش کٔرِتھ، ییٚتہِ ٹھس چھُ آسان، ییٚتہِ رباب چھُ آسان، ییٚتہِ کباب چھُ آسان۔ یتھ جایہِ دف تہٕ رباب وزان، تتھ جایہِ شیطان وزان آسہِ۔ أسۍ چھِ تتھ فکرِ اندر لٔگۍ مٕتۍ۔ مسلمانو، نزدیٖک یِیِو، بوزنہٕ خٲطرٕ گٔژھِو تیار۔ کٔمِس رحمت کِس نبیَس نِش چھِ أسۍ دوٗر؟ فرماوان، صحابن فرمووُکھ، صحابو، أمِس مہٕ ؤنِوہُن کینٛہہ، دیٖہُس پِشاب کرنہٕ۔ أمۍ مۄکلو پِشاب کٔرِتھ، ثم إن رسول الله دعاه فقال له۔ امہِ پتہٕ ییٚلہِ أمۍ پِشاب مۄکلو کٔرِتھ، فرمونکھ، أمِس کٔرِو آلو۔ امہِ پتہٕ آو یہِ آلو کٔرِتھ اننہٕ۔ آلو کٔرِتھ اوٚنُن، فرمویس، إن هذه المساجد لا تصلح لشيء من هذا البول ولا القذر۔ اے جوانا، اے گوبرا، اے پِشاب کرن والیا، یہِ چھِ مسجد۔ مسجد چھنہٕ پِشاب خٲطرٕ، مسجد چھنہٕ فساد خٲطرٕ، مسجد چھنہٕ بدرت وننہٕ خٲطرٕ، مسجد چھنہٕ کٲنٛسہِ ہٕنٛز عزت والنہٕ خٲطرٕ۔ گوبرا، مسجد چھنہٕ پِشاب خٲطرٕ، مسجد چھنہٕ بول براز خٲطرٕ۔ یہِ جوان اوٚن نزدیٖک حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وٕچھِو مسجد کمہِ خٲطرٕ چھِ بناوان۔ وٕچھِو مسجد منٛز کیٛاہ چھُ ہیٚچھُن۔ وٕچھِو مسجد منٛز کیٛاہ چھُ باوُن۔ وٕچھِو مسجد منٛز کیٛاہ چھُ زانُن۔ گوبرا، مسجد چھنہٕ پِشاب خٲطرٕ، مسجد چھنہٕ بول براز خٲطرٕ۔ مسجد چھِ إنما هي لذكر الله۔ مسجد چھِ ذِکر کرنہٕ خٲطرٕ۔ اکھ حدیث مبارک آسِوٕ تۄہہِ یاد، یہِ چھُ بخاری شریفُک ٲخری حدیث مبارک۔ حدیث مبارکٕکۍ الفاظ چھِ، كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم۔ أسۍ کروا انکار؟ یِم الفاظ چھِ درٲمٕتۍ از زبانِ درفشانِ محمد رسول اللہ۔ لیکن طریٖقہٕ کر چھِ پرٕنۍ، کِتھ کٔنۍ چھِ پرٕنۍ، کتہِ چھِ پرٕنۍ، یہِ تہِ ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أمِس جوانس فرمووُکھ، مسجد چھِ لذكر الله، ذِکر کرنہٕ خٲطرٕ، رۄب سٕنٛز یاد کرنہٕ خٲطرٕ، بیٚیہِ والصلاة، بیٚیہِ نماز پرنہٕ خٲطرٕ۔ کیازِ أسۍ چھِ زانان، رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه يوما خمس۔ فرمووُکھ، صحابو، تۄہہِ منٛز چھا کٲنٛسہِ ییٚمِس کۄل آنٛگنہٕ مٔنٛزۍ آسہِ پکان، ییٚمِس کۄل آسہِ آنٛگنہٕ مٔنٛزۍ پکان، پتہٕ آسہِ سُہ اتھ کۄلہِ منٛز پانٛژِ لٹہِ سرٛان کران؟ وٕچھِو مسجد کمہِ خٲطرٕ چھِ۔ میانیو یارو، تۄہہِ منٛز چھا کانٛہہ سُہ ییٚمِس آنٛگنہٕ منٛز کۄل چھِ پکان، پتہٕ آسہِ سُہ اتھ کۄلہِ منٛز دۄہس پانٛژِ لٹہِ سرٛان کران؟ هل يبقى من درنه شيء؟ کیٛاہ سا أمِس شخصس آسیا مل جسمس؟ صحابۃ الکبار لٔگۍ وننہِ، قالوا لا يبقى من درنه شيء۔ نہ حض، أمِس کتہِ آسہِ جسمس مل؟ فرمووُکھ، یُس پانٛژھ ٹایم نماز پرِ، قال فذلك مثل الصلوات الخمس يمحو الله بهن الخطايا۔ یِتھے کٔنۍ چھُ یُس پانٛژھ ٹایم نماز پرِ، تٔمِس کرِ یِتھے کٔنۍ گۄناہو نِش پاک و صاف حضرت رب العالمین جل شانہ جل جلالہ۔ لیکن یہِ نماز چھِ أسۍ زانان، یہِ نماز چھِ تیٚلہِ قابلِ قبوٗل ییٚلہِ آسہِ یہِ تتھ طریٖقس پٮ۪ٹھ، یتھ طریٖقس پٮ۪ٹھ ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ رب العالمینس منٛگو، پروردگارا سٲنۍ ہم تہٕ غم کاس، پروردگارا سانہِ پریشٲنی کاس، عرشہِ والہِ آگہٕ۔ أسۍ چھِ وٕنکٮ۪ن یتھ زٔمیٖن کِس ٹۄکرس پٮ۪ٹھ جمع۔ رب العالمین، أسۍ چھِ یتھ زٔمیٖن کِس حصس پٮ۪ٹھ جمع۔ عرشہِ والہِ آگہٕ، یِم جوان چانہِ رضا خٲطرٕ، پڑھا لکھا نوجوان، باصلاحیت نوجوان۔ رب العالمین، یِمن چھُ شوق، یِمن چھُ ولول۔ رب العالمین، یِمن چھُ پَے یہِ چھِ خٲرٕچ کٲم، یہِ چھِ عظیٖم کٲم، یہِ چھِ رٕژ کٲم۔ پروردگارا، یِمن کر نعم البدل عطا۔ رۄبا، یِمن کر زیٖٹھ تہٕ میٖٹھ زندگی عطا، یِمن کر قرار عطا، یِمن کر سکوٗن عطا۔ رۄبا، حٲدثاتو نِش رچھُکھ، حٲلاتو نِش رچھُکھ۔ پروردگارا، یہِ گام کرُن آباد۔ رۄبا، یہِ گام کرُن آباد۔ رۄبا، کمہِ سۭتۍ؟ توحیٖد سۭتۍ۔ أسۍ چھِ وٕچھان، اگر دُنیٲوی آبٲدی ٲس، توحیٖد اوس نہٕ، کٕہٕنۍ فٲیدٕ چھُنہٕ، کٕہٕنۍ فٲیدٕ چھُنہٕ وَلہٕ۔ اصل فٲیدٕ چھُ ییٚلہِ گۄڈٕ فِکرِ ترِ توحیٖد۔ وٕچھو، یہِ دیٖن چھُنہٕ کتھو سۭتۍ حٲصِل گژھان کینٛہہ۔ یہِ چھُنہٕ کتھو سۭتۍ حٲصِل گژھان کینٛہہ۔ امہِ خٲطرٕ چھُ تگدو کرٕنۍ، محنت کرٕنۍ، امہِ خٲطرٕ چھُ قربٲنی دِنۍ۔ شمس پورِ کٮ۪ن نوجوانن آسہِ پتہ، یہِ چھُ سہل، سہل چھُنہٕ کینٛہہ۔ اکھ واقعہ ونہٕ بہٕ۔ حضرت رسول کریم صلی اللہ علیہ وسلم، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پرژھن حضرت رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، مےٚ ون تہٕ پننہِ زندگی ہُنٛد سُہ دۄہ یُس ساروی کھۄتہٕ زانٛہہ، ییٚمہِ دۄہ تۄہہِ ساروی کھۄتہٕ زیادٕ تکلیف چھُو محسوٗس کوٚرمُت۔ عائشہ، ول بوز، ول بہٕ ونے میانہِ زندگی ہُنٛد ساروی کھۄتہٕ زیادٕ تکلیف دہ دۄہ۔ عائشہ، ییٚلہِ بہٕ مکیو ژھُنُس کٔڑِتھ، شمس پورِ کہِ جوانو، ول بوز تحریٖک، مکۃ المکرمہ منٛز کوٚڑُکھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاو طائف کُن۔ دوٚپُن، خبر طائفٕکۍ ما کرنم قبوٗل، خبر طائفٕکۍ ما بوزن۔ ژٕ کیازِ گژھکھ کم ہٮ۪متھ؟ ژےٚ کیازِ چھے کمزوری باسان؟ طائف درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم۔ طائفٕکۍ خۄجہِ کٔرِن جمع۔ امہِ پتہٕ دِژنکھ دعوت، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ طائفٕکیو خۄجو، مےٚ نا چھُ ووٹ ضروٗرت، مےٚ نا چھُ نوٹ ضروٗرت، مےٚ نا زر ضروٗرت، مےٚ نا زن ضروٗرت۔ طائفٕکیو بس امہِ موٗجوٗب، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ ہے، دعوت کٔرتو قبوٗل، یہِ کتھ مٲنِو، یہِ کتھ زٲنِو۔ طائفٕکیو خۄجو مون نہٕ، طائفٕکیو خۄجو زون نہٕ۔ یِمو کٔرۍ گُنڈٕ جماعت، یِمو کٔرۍ لُنڈٕ جمع، یِمو کٔرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع۔ فرمٲیُکھ، ہو کیٛاہ چھُ وٲعظ، ہو کیٛاہ چھُ واز خوان، ہو کیٛاہ چھُ مُقرر، ہو کیٛاہ چھُ دعوت دِنہٕ وول۔ یہِ چھُنہٕ عزت سان ییٚتہِ نٮ۪بر کھالُن۔ أمِس چھُ عزتس حملہٕ کرُن۔ نعوذ باللہ، یہِ چھُ بے عزت کرُن، یہِ چھُ زخمی کرُن۔ طائفٕکٮ۪ن ٲس نہٕ پتہ، ہُمن مٔردیادنٮ۪ن ٲس پتہ، یہِ چھُ محمد رسول اللہ۔ لیکن لۄکٹٮ۪ن شُرٮ۪ن ٲس نہٕ پتہ، جوانن ٲس نہٕ پتہ، یہِ دعوت کیٛاہ چھُ، یہِ پروگرام چھُ کیٛاہ۔ یِمو طائفٕکیو شُرٮ۪و تُج کنہِ، یِمو کوٚر زخمی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شمس پورِ کیو جوانو، ٹینٹ دِنہٕ والیو، یور یِنہٕ والیو، ہمت دِنہٕ والیو، محبت کرن والیو، پونٛسہٕ دِنہٕ والیو، وٕچھِو دعوت کیٛاہ چھِ تقاضہٕ کران۔ یِمو لۄکٹیو لۄکٹیو شُرٮ۪و لایہِ کنہِ حضرت رسول اکرم صلی اللہ علیہ وسلمس، زخمی کوٚرُکھ حضرت رحمتن للعالمین صلی اللہ علیہ وسلم۔ جسمِ مبارکس چھُ خوٗنِ مبارک وسان۔ رحمتن للعالمین صلی اللہ علیہ وسلمس ملک الجبال سوٗز رب العالمینن خدمت اقدسس اندر۔ بہٕ سوٗزُس ربن، حکم کر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ سلمہ، یِمو مونۍ نہ حض دعوت، یِمو زٲنۍ نہ حض دعوت، یِمو کوٚرُکھ حض زخمی یا رسول اللہ صلی اللہ علیہ وسلم، یِمو ژارِ حض لیٚکھہٕ، یِمو ؤنۍ حض بدرت، یِمو کٔر نہ حض دعوت قبول، یِمو کوٚرُکھ حض زخمی یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس پہاڑن ہُنٛد ملک، بہٕ حض سوٗزُس رۄبن چٲنِس خدمتس اندر۔ کر حض حکم، کر حض حکم، بہٕ حض انہٕ حکم بجا، بہٕ حض رلاوکھ یِم پہاڑ زٕ، بہٕ حض کرکھ یِم ملیا میٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ رحمتُک پیغمبر صلی اللہ علیہ وسلم یورٕ دعا کران، اللهم اهد قومي فإنهم لا يعلمون۔ اے میانہِ رۄب، یِمو یِم کنہِ لاین، یِمو یِم لیٚکھہٕ ژارٮ۪م، یِمو یِم بدرت ؤنِم، یِمو نہٕ یہِ قبول کوٚرُس، یِمو کٔڑِتھ ژھُنُس، یِمو دکہٕ دِتِم، یِمو دول دِتِم، یِمو زخمی کوٚرُس۔ اے عظمت والہِ رۄب، بہٕ چھُس رحمت للعالمین، بہٕ چھُس پیغمبر رحمت صلی اللہ علیہ وسلم۔ رۄبا، بہٕ چھُس یہِ دعا کران، اللهم اهد قومي فإنهم لا يعلمون۔ رۄبا، دِلہِ مبارک گژھِ ہم خۄش۔ رۄبا، خۄش گژھِ ہا اگر یِم لُکھ اسلام قبول کرِہن، مےٚ سۭتۍ اژِہن جنتس۔ شمس پورِ کہِ نوجوان یِہوٚے دعوت پھٔہلاونہِ چھُکھ درٛامُت۔ امی خٲطرٕ چھُ ٹینٹ دیُتمُت، امی خٲطرٕ چھُ اجتماع۔ ین کم ہمت گژھکھ، ین حوصلہٕ کمزور ہایکھ۔ رسول کریم صلی اللہ علیہ وسلمن ووٚن، اللهم اهد قومي فإنهم لا يعلمون۔ رۄبا، خۄش گژھِ ہا تیٚلہِ ییٚلہِ یِم مےٚ سۭتۍ اژِہن جنتس۔ أسۍ تہِ چھِ یِہوٚے دعوت ہٮ۪تھ آمٕتۍ۔ أسۍ تہِ چھِ یِہوٚے پیغام ہٮ۪تھ آمٕتۍ۔ شمس پورِکۍ نوجوان تہِ یِہوٚے دعوت دِوان شمس پوٗرِ کِس مُسلمانس۔ ؤلِو یِیِو، ؤلِو بوٗزِو، ؤلِو یہِ ہیٚچھِو۔ رب العالمینس منٛگو، رۄبا سٲنۍ ہم تہٕ غم کاس، سانہِ پریشٲنی کاس، رٕژر کر عطا، خیر کر عطا، عزت کر عطا، عافیت کر عطا۔ پروردگارا، خۄش چھُ انسان گژھان ییٚلہِ یِم نوجوان چھِ وٕچھان ہورٕ یورٕ کران۔ یِم آسان کالہٕ پٮ۪ٹھ، اوترٕ پٮ۪ٹھ، یِمو پنٕنۍ نِندٕر تہِ آسہِ قۄربان کٔرمٕژ۔ اے عرشہِ والہِ آگہٕ، أسۍ کیٛاہ ہٮ۪کو یِمن دِتھ؟ دِنہٕ وول چھُکھ نا ژٕ، یٲری کرن وول چھُکھ نا ژٕ، غم تہٕ خٲری کاسن وول چھُکھ نا ژٕ، پریشٲنی کاسن وول چھُکھ نا ژٕ۔ پروردگارا، یِمے چھِ پٔرِتھ لیکھِتھ نوجوان، عرشہِ والہِ آگہٕ، یِمے چھِ قٲبِل نوجوان۔ پروردگارا، واریاہ آسنکھ کمزور نظرو وٕچھان، واریاہ آسنکھ حقیٖر نظرو وٕچھان، واریاہ آسن ونان، نعوذ باللہ، یِم چھِ دربدر گٔمٕتۍ۔ لیکن اے دِنہٕ والہِ پروردگار، أسۍ کٔمِس ونو ژےٚ ورٲے؟ اَسہِ کُس چھُ ژےٚ ورٲے؟ یِمن کُس چھُ ژےٚ ورٲے یٲری تہٕ مدد کرن وول؟ پروردگارا، یِمن ہے چھے مسجدِ سنگِ بنیاد۔ رۄبا، اگر یِمن کانٛہہ کمزوری آز گٔے، لُکھ ما دِنکھ پامہٕ؟ رۄبا، یِم چھِنا لۄکٕٹۍ لۄکٕٹۍ جوان۔ رۄبا، یِم چھِنا پٔرِتھ لیکھِتھ نوجوان۔ یِم چھِنا نٔے نٔے نوجوان۔ رۄبا، یِمو چھے مسجدِ سنگِ بنیاد ترٲومٕژ۔ اگر یِمن وٕنکٮ۪ن کانٛہہ کمزوری تہٕ کوتٲہی گژھِ، یِمن مہ دِن غٲر پامہٕ، یِم مہ دِن غٲر طعنہٕ۔ رۄبا، نٔے چھِنا نوجوان۔ رۄبا، ژٕ چھُکھ نا سادن وول، ژٕ چھُکھ نا مدد کرن وول۔ رب العالمین، یِہنٛدۍ سیٖنہٕ کر کُشاد۔ رب العالمین، یِمن دِ ہمت۔ رۄبا، یِمن جوانن کر مدد۔ رۄبا، یۄس یِم رضاکارن ڈیوٹی چھِ دِوان، وُنہِ چھُ مہمان آسان بیہنَے، یِم چھِ چاے پیش کران، یِم چھِ مہمان نوٲزی کران۔ پروردگارا، أسۍ کیٛاہ دِمہو؟ أسۍ کٕم گٔے دِنہٕ وٲلۍ؟ دِنہٕ وول چھُکھ ژٕ۔ أسۍ چھِ صرف منٛگن وٲلۍ چانہِ دربار۔ رۄبا، یِہنٛز محنت، یِہنٛز کوٗشش کر پننہِ دربار قبوٗل۔ رۄبا، یِمن ہٲوزِ زندگی منٛز بہار۔ رۄبا، یِم کٔرزٮ۪کھ عبدالآباد۔ رب العالمیٖنہ، یِمن کٔرزِ خۄشحال تہٕ میٖٹھ زندگی عطا۔ یِمن کٔرزِ عزت زندگی عطا، آبرو زندگی عطا۔ رب العالمیٖنہ، یِمن کٔرزِ قدمس قدمس پٮ۪ٹھ مدد۔ رب العالمیٖنہ، یِمن ہٲوزِ بہار۔ مسجد بنہِ انشاءاللہ۔ یہِ چھُنہٕ بوٚڑ معاملہٕ تہٕ مسلہٕ کینٛہہ۔ اکُے نفر تہِ بنایہِ یتھ مسجد انشاءاللہ۔ رب العالمینن چھِ تِم افراد یتھ رویہِ زمینس پٮ۪ٹھ تھٲومٕتۍ، یِم اتھ مسجد تیار کرن۔ لیکن کتھ چھِ روزان، کتھ چھِ روزان، پگاہ چھُ محشرس اندر اسہِ جواب دہ گژھُن۔ أسۍ ونہِ تتہِ ما گژھِ شمس پوٗر کِس مسلمانس، شمس پوٗر کِس آسن وٲلِس سوال، ہے شمس پوٗر کہِ مسلمانا، اکہِ دۄہ آیہِ جماعت اکھ، لۄکٕٹۍ لۄکٕٹۍ نوجوان ٲسۍ مسجد ہُنٛد تعمیٖر کران، ژٕ کیازِ بیوٗٹھُکھ پتھ؟ ژٕ کیازِ گوکھ کمزور؟ ژٕ کیازِ آکھ نہٕ برونٛہہ کُن؟ یِمن جوانن دِژٕتھ حملہٕ، یِمن جوانن دِژٕتھ ہمت، یِہنٛدۍ حوصلہٕ کٔرِتھ بُلند۔ شمس پورِ کیو مسلمانو، آز چھِ یِہنٛدۍ حوصلہٕ بُلند کرٕنۍ، آز چھُ یِمن سادُن، یِمن چھُ مدتس پنُن رب العالمین، یِمن کرِ مدد رب العالمین۔ یِم چھِ رۄبہٕ سُنٛد دیٖن ہٮ۪تھ درٛامٕتۍ، یِم چھِ رۄبہٕ سٕنٛدِس دیٖنس درٛٲمٕتۍ لول برنہِ، یِم چھِ طائفُک سُہ مِشن ہٮ۪تھ آمٕتۍ، یِم چھِ طائفہٕ کِس تتھ مِشنس آز لول برنہِ درٛامٕتۍ۔ یِمن کرِ ضروٗر مدد رب العالمین، لیکن کتھ روزِ، کتھ روزِ شمس پورِ کِس مسلمانس؟ خۄجہِ صٲبا، یہِ نا کتھ روزِ، یہِ نا گراو کری پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم محشر کِس میدانس اندر۔ ییٚلہِ مسجد بنہِ، مسجد بنٲوِتھ اگر ژٕ دپکھ بہٕ دِمہٕ سیرٮ۪س ژور گاڑِ، لگن کتھ؟ اگر مسجد بنٲوِتھ کانٛہہ دپہِ بہٕ دِمہٕ لٔکرٮ۪س زٕ گاڑِ، لگن کتھ؟ سیمٹس 500 بیگ، لگن کتھ؟ اتھ چھُے وٕنکیٚنٕے فٲیدٕ۔ شمس پورِ کہِ مسلمانو، اتھ ہا چھُے وٕنکیٚنٕے فٲیدٕ۔ اگر ژےٚ پگاہ دِکھ، پتہٕ تمہِ ساتہٕ دِکھ، ییٚمہِ ساتہٕ اسہِ مسجد آسہِ بنٲومٕژ، تمہِ ساتہٕ نہ یی کٕہٕنۍ فٲیدٕ۔ فٲیدٕ ہا چھُے أزۍ، اس لیے چھُے موقعہٕ غنیمت، غنیمت، غنیمت۔ موقعس کر قدر، قدردان بن، رۄب بنی قدردان۔ چٲنۍ ہم تہٕ غم کاسہِ رب العالمین۔ رب العالمینس منگو، رب العالمین سٲنۍ ہم تہٕ غم کاس، رب العالمین سٲنۍ پریشٲنی کاس، رب العالمین سٲنۍ پریشٲنی کاس۔ ضروٗرت چھِ اگر کٲنٛسہِ صاحبس چاے آسہِ چیٚنۍ، سُہ گژھِ کاؤنٹرس پٮ۪ٹھ۔ اور مستوراتوں کے وضو کا انتظام دو گھروں میں، نذیر احمد وگے، عبدالسلام وانے، یِمو گھر والیو چھُ انتظام تھوٚومُت وضوہُک۔ پروردگارا، یِم چھِ ییٚتہِ انتظام تھاوان، رۄبا یِمن تھٲوۍ تتہِ انتظام، یِمن تھٲوۍ جنتس اندر انتظام۔ جو رۄبا، یِم جوان چھِ اَسہِ قہوٕ ییٚتہِ چاوان، یِم چٲزٮ۪کھ حوضِ کوثرٕچ تریش۔ رۄبا، یِم چٲزٮ۪کھ حوضِ کوثرٕچ تریش۔ چاون وول گژھٮ۪کھ محمد رسول اللہ۔ پروردگارا، یِم چھِ اَسہِ قہوٕ چاوان۔ رۄبا، یِم چھِ اَسہِ قہوٕ چاوان۔ رۄبا، أسۍ چھِ دعا منٛگان، أسۍ چھِ دعا منٛگان۔ یِم جوان چٲزٮ۪کھ حوضِ کوثرٕچ تریش۔ چاون وول گژھِ آسُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله رب العالمين.